اگر مےٚ بچس تہِ آسہِ خانٛدر، امہِ دۄہ آسہِ برٛٮ۪سوار، بہٕ نہ حظ ماز کھٮ۪مہٕ نہٕ کینٛہہ، یوٗتاہ چھُ مےٚ ریٚشمٲلۍ صٲبُن احترام تہٕ یوٗتاہ چھُ مےٚ ریٚشمٲلۍ صٲبُن محبت، یوٗتاہ چھُ مےٚ ریٚشمٲلۍ صٲبُن پیار تہٕ شفقت۔ یُتھ ژےٚ یوٚد وۄنۍ دٲدِلت چھے تن، ولو ریٚشمٲلۍ صٲبس ون، یِمس حُجرس اندر بوزن، ولو ریٚشمٲلۍ صٲبس ون، ژٕ ون تس میانہِ سردارے، پتھر پیوسے بہٕ لاچارے، تُلُم تھوٚد واتتم دادن، ولو ریٚشمٲلۍ صٲبس ون۔ تقویٰ، یُس یِمو تقویٰ اختیار کوٚر۔ تہٕ اتھ احترامس منٛز چھِ تمام ڈسٹرکٹ اسلام آبادٕکۍ دوٗرِ پٮ۪ٹھ یِنہٕ وٲلۍ تہِ عقیدت مند یِمن دۄہن ماز بنٛد۔ کہِ کیٛاہ یِم زن آز ریٚشمٲلۍ صٲبٕنۍ مانن وٲلۍ چھِ، کیٛاہ تِم چھا پرہیزگٲری یِمن چیٖزن پٮ۪ٹھ مشتمل، کِنہٕ امہِ مزید چھُ ریٚشمٲلۍ صٲبُن لول بدل کانٛہہ اہمیت؟ دربار، یہِ ریٚشمٲلۍ صٲبُن دربار، اتھ چھُ یِمن ؤلین ہُنٛد محبت۔ یتھ گرس سٲنِس چھُ الحمدللہ قٲضۍ غلام محمدن ترٲومٕژ بُنیاد۔ یِمن اولیاہن ہُنٛد قربان، تہٕ ییٚتہِ چھِ یِمے اولیاہن ہٕنٛز مجلس آسان، تہٕ ریٚشمٲلۍ صٲبُن دۄہ چھِ أسۍ بناوان محبتس منٛز۔ ماز چھُنہٕ یِمو ترک کوٚرمُت کینٛہہ، یِمو فرموو یہِ حظ یہِ مازٕ فرمووُکھ، تُہۍ مہٕ کٔرِو کھیٚیِو کینٛہہ، البتہ یہِ چھِ أسۍ احترام کران۔ یِم پانٛژھ دۄہ چھِ أسۍ بناوان، یِمن پانٛژن دۄہن چھِ أسۍ ریٚشمٲلۍ صٲبُن یاد بناوان اور بناوان چھِ ہر وقت أسۍ بناوان۔ اتھ کیٛاہ چھُ اوٚش گوٚمُت؟ فرموس، یِتھ پٲٹھۍ حظ گوٚو، یِمو تہِ کوٚرُس پنٕنۍ دستِ شفقت پھِرنوہس، تہٕ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ولی کریم سُہ اوٚش آیہِ بیٚیہِ واپس۔ اللہ تعالیٰ سُنٛد ٹوٹھ نبی فرمان حدیث قدسیس منٛز، "من عادى لي وليا فقد آذنته بالحرب"۔ یُس اللہ تعالیٰ سٕنٛدٮ۪ن ولی کاملن سۭتۍ بغض تھاوِ، تس سٕنٛدِ خٲطرٕ چھُس بہٕ اعلانِ جنگ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ وائس آف صوفیزم چھُو تُہۍ وٕچھان بٹ صالح سۭتۍ۔ ناظرین محترم، مےٚ چھِ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال وارٕ وٲتۍ روزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین، تۄہہِ پاوو ژےٚ زِ آز چھُ عرس مبارک جناب حضرت بابا حیدر ریشی رحمۃ اللہ علیہ، ییٚمِس زن لُکھ چھِ زیادٕ پہن زانان ریٚشمول کہِ ناوٕ سۭتۍ۔ ناظرین، تۄہہِ پاوو ژےٚ زِ یۄس زن پانٛژن دۄہن ہٕنٛز پرہیزگٲری تمام عقیدت مندان کران چھِ، اور امہِ حوالہٕ چھِ اسہِ سۭتۍ بالخصوص بات چیت کرنہٕ خٲطرٕ ندیٖم صٲب تہٕ بیٚیہِ کینٛہہ تِہنٛدۍ سٲتھی۔ اور بیٚیہِ چھِ وٕنکیٚس أسۍ موجود بالکل ضلع اسلام آباد کِس براکپور علاقس منٛز، اور یِہنٛدِس دولت خانس پٮ۪ٹھ چھِ عرس مبارک بابا حیدر ریشی رحمۃ اللہ علیہ سٕنٛدِ حوالہٕ اکھ تقریب منعقد سپدان، اور یتھ منٛز زن مختلف تقریبات اور یِم زن ختمات المعظمات، درود و اذکار، نعت و مناجات، تلاوت کلام پاک انعقاد سپدے۔ اور أسۍ کرو بالخصوص یِمن سۭتۍ زاننٕچ کوٗشش آز ییٚمہِ دُہُک مُدعا مقصد کیٛاہ چھُ اور آز ییٚمہِ دۄہ حوالہٕ کیٛاہ پیغام روزن اور امہِ حوالہٕ بابا حیدر ریشی رحمۃ اللہ علیہ سٕنٛز حالات زندگی پٮ۪ٹھ ترٛاوو مختصرن روشنی۔ وٕچھن وٲلۍ ناظرین چھِ یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر پیش۔ پٔکِو کرو یہِ پروگرام۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ییٚتی روزان اشور سایڈس حضرت۔ جناب۔ وۄنۍ چھِ یژھان زانُن آز یُس زن تقریبات انعقاد سپدِ بابا حیدر ریشی رحمۃ اللہ علیہ، امہِ حوالہٕ کیٛاہ روزن تُہنٛدۍ خیالات؟ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ گدائے بے نیائے پرگنائے فدائے زیر پائے غوث الاعظم۔ اگر دنیا سراسر باد گیرد، چراغ اولیاء ہرگز نمیرد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ أزِچ یہِ تقریب، یہِ سلسلہٕ چھُ یتھ پیٖر ندیٖم صٲبنِس گرس منٛز، یُس أسۍ ہر ؤری آز لگ بگ واریاہ کال ووت ییٚتٮ۪ن منعقد کران، تہٕ یتھ دۄہس پٮ۪ٹھ یُس یہِ اَسہِ بابا حیدر ریشی خلیفہ سلطان عارفین شیخ حمزہ مخدومی محبوبی صاحب کشمیر رحمۃ اللہ علیہ، یہِ چھُنہٕ عقیدت ییٚتی یوت مناوان کینٛہہ، یہِ چھُ پوٗرٕ ڈسٹرکٹ اسلام آبادس منٛز یِمن دۄہن ایامِ پرہیزگٲری، چوٗنٛکہِ اَسہِ چھُنہٕ ریٚشمٲلۍ صٲبن یِمن دۄہن ماز کھیوٚمُت کینٛہہ۔ یِم ٲسۍ تقویٰ تہٕ پرہیزگٲری منٛز بہتریٖن، کیازِ اولیاء کرامن ہُنٛد بہتریٖن وصف چھُ تقویٰ، یُس یِمو تقویٰ اختیار کوٚر۔ تہٕ اتھ احترامس منٛز چھِ تمام ڈسٹرکٹ اسلام آبادٕکۍ دوٗرِ پٮ۪ٹھ یِنہٕ وٲلۍ تہِ عقیدت مند یِمن دۄہن ماز بنٛد کران۔ چوٗنٛکہِ ماز بنٛد کرنہٕ حوالہٕ چھنہٕ یہِ حظ یہِ کانٛہہ، یہِ چھُنہٕ فرض، یہِ چھُنہٕ کانٛہہ مطلب یہِ پابندی کینٛہہ۔ البتہ چھُ اولیاء کرام احترام چھُ اَسہِ، محبت چھُ اَسہِ۔ تہٕ یتھ منٛز اللہ تعالیٰ اتھ سُنٛد ٹوٹھ نبی فرمان حدیث قدسیس منٛز، "من عادى لي وليا فقد آذنته بالحرب"۔ یُس اللہ تعالیٰ سٕنٛدٮ۪ن ولی کاملن سۭتۍ بغض تھاوِ، تس سٕنٛدِ خٲطرٕ چھُس بہٕ اعلانِ جنگ کران۔ اکھ گوٚو بغض تھاوُن تہٕ عداوت تھاوُن۔ أسۍ چھِنہٕ کانٛہہ کٲنٛسہِ ونان کہِ ژٕ کیازِ چھُکھ کھٮ۪وان، ژٕ کیازِ چھُکھ کھٮ۪وان۔ اگر کانٛہہ کھیٚیہِ بغضن، حسدن، مگر أسۍ چھِ احترامن، أسۍ چھِنہٕ تٔمِس گۄناہ دپان کینٛہہ، احترامن۔ یِتھ پٲٹھۍ مےٚ چھُ پٮ۪وان یاد بابا فرید الدین گنج شکر، شلوک فرید چھِ کِتاب اکھ، اتھ منٛز چھُ دوے خواجہ بختیار کاکی سُنٛد، أمۍ کٔر 12 ؤرین خدمت یہِ حظ یہِ پننِس مرشدِ کٲملس خواجہ بختیار کاکی رحمۃ اللہ۔ 12 ؤری گٔے گُزران، امہِ پتہٕ فرمووُس یِمو اکہِ دۄہ تہجد کہِ وقتہٕ، "اے میانہِ مُریٖدٕ، بہٕ کرٕ ہا وضوٗ"، سردی ہُنٛد اوس موسم، "بہٕ کرٕ ہا وضوٗ تہٕ آب اَنہٕ کُنہِ جایہِ، تہٕ بہٕ کرٕ ہا وضوٗ، أسۍ پرہاو تہجد۔" چوٗنٛکہِ یہِ اوس مُریٖد، یوٗت اوس یہِ حظ یہِ عقیدت احترام پننِس یہِ حظ یہِ پیٖرٕ سُنٛد۔ یِم گٔے آب ژھارنہٕ خٲطرٕ، تہٕ مگر ٹھنٛڈ اوس آب، یِمن گوٚو نہٕ أمِس مُریٖدس کہِ گوار کہِ میون مُرشِد کیٛاہ کرِ سردا وضوٗ، تہٕ یہِ گوٚژھ آسُن گرم آب۔ تہٕ اتھ اندر چھُ درٕج کہِ یہِ گوٚو أکِس جایہِ، أکِس جایہِ اوس ژونٛگ دزان أکِس گرٕ وٲلِس، یِمو دیُت دستک یِمن، دستک دروازس۔ یِمو دوٚپُکھ، "کیٛاہ دٔلیٖل چھِ؟" دوٚپُس، "ہے، سرد چھُ، ٹھنٛڈ چھُ سٮ۪ٹھاہ، آب چھُ، تہٕ مےٚ چھُ یتھ پیٖرس وضوٗ کرُن، اسہِ چھُ تہجد پرُن، یہِ آب دیٖتو گرمٲیِتھ۔" چوٗنٛکہِ اتہِ درٛاے خاتوٗن اکھ، أمِس پیٚیہِ أمِس چشمن کُن نظر، یِم ٲسۍ سٮ۪ٹھاہ خوٗبصوٗرت حسیٖن جمیٖل۔ یِمو کٔر أمِس آزمٲیش اکھ، دوٚپُس، "یہِ حظ یہِ، أسۍ دِمہوے ژےٚ آب گرمٲیِتھ تیٚلہِ اگر ژٕ اکھ أچھ دِکھ کٔڑِتھ پنٕنۍ۔" یِمو دوٚپُس، "کِہیٖنۍ چھُنہٕ پرواے، مگر مےٚ چھُ مُرشِد کرناوُن وضوٗ گرم آبہٕ۔" ایٹ لاسٹ یِم ژاے اندر، یِمو أنۍ شرٛاکھ کٔڑِتھ اور یِمو کٔڑ أچھ نٮ۪بر، اتھ تھووُکھ پٔٹ گٔنٛڈِتھ۔ اور یُتھُے واپس درٛاے وۄنۍ تہٕ گرم آب تہٕ دِتُکھ پننِس خواجہ بختیار کاکی رحمتہ اللہ علیہس، یِمو کوٚر وضوٗ، تہجد پوٚرُکھ۔ فرموس، "یہِ کیٛاہ دٔلیٖل چھِ؟ اتھ کیٛاہ چھُ اوٚش گوٚمُت؟" فرموس، "یِتھ پٲٹھۍ حظ گوٚو۔" یِمو کوٚرُس پنٕنۍ دستِ شفقت پھِرنوہس تہٕ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ولی کریٖم سٕنٛز أچھ آیہِ بیٚیہِ واپس۔ وننُک مُدعا تہٕ مقصد چھُ یہِ کہِ یہِ چھُنہٕ کُنہِ کِتابہِ منٛز لیٖکھِتھ، "اے، ژٕ کر پنُن أچھ، ژٕ کر کانٛہہ پنُن تان وقف پننِس مُرشِد سٕنٛدِ باپتھ۔" البتہ چھُ ادب احترام۔ یِتھے پٲٹھۍ چھُ ڈسٹرکٹ اسلام آبادس یہِ ادب احترام عقیدت کہِ یِمن ریٖشی صٲبنٮ۪ن دۄہن پٮ۪ٹھ چھِ أسۍ ماز ترک کران۔ تہٕ أمۍ سُنٛد تۄہہِ چھو پتہ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ کۭتیاہ چھِ، یِہِنٛدۍ کمالات فضٲیل، یہِ حظ یہِ کمالات کۭتیاہ چھِ، یہِ چھُ سارنٕے عیاں۔ تہٕ یِمن بُزرگانِ دیٖنن ہٕنٛز، اگر وٕنکیٚس چھُنہٕ تیوٗت ٹایم آسان وقت کینٛہہ، تہٕ یہِ چھِ امہِ حوالہٕ چھِ أسۍ یہِ پرٛٮ۪تھ ؤریہِ ندیٖم صٲبنِس گرس منٛز یہِ محفل منعقد کران۔ تہٕ اہنٛدِ محبتہٕ انشاءاللہ یہِ محبت روزِ اَسہِ تا دورِ قیامت۔ یہِ اتھ محبت کِس سایس تل چھِ ذاتِ پاکہِ حضرت۔ ناظرین محترم، یہِ اوس أزیُک خاص پروگرام کہِ حوالہٕ مختلف اور پیغام اور نصیحت بیان کٔر اور کیٛاہ فضیلت چھِ مرشد کامل سٕنٛز اور آز ییٚمہِ پرہیزگٲری حوالہٕ مختلف زانکٲری واتناونٕچ کوٗشِش کٔر۔ بالکل أسۍ کرو أسۍ کتھ وٕنکیٚس، بالکل تُہنٛدِ سکرینس پٮ۪ٹھ نظر گژھان پیٖر ندیٖم صٲب اور یِمن سۭتۍ کرو أسۍ کتھ وتھ کرنٕچ کوٗشِش آز ییٚمہِ دۄہ کہِ حوالہٕ یۄس زن یِہنٛدِس دولت خانس پٮ۪ٹھ تقریٖبات انعقاد سپدان چھِ، یتھ منٛز زن مختلف تقریٖبات انعقاد سپدِ اور یِمن نِش کرو زاننٕچ کوٗشِش مختلف کیٛاہ خیالات روزن اَمہِ دۄہ کہِ حوالہٕ اور کیٛاہ خیالات۔ الحمدللہ، الحمدللہ رب العالمین، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ الحمدللہ کہِ منصور صٲبن کوٚر بہتریٖن اندازس منٛز ریشمٲلۍ صٲبُن محبت، شفقت، خیالات پیش۔ تہٕ اَسہِ ووتن یہِ دۄہ بناوان 27 ؤری۔ کوتاہ کال؟ بہٕ اوسُس واریاہ لۄکُٹ، بہٕ چھُس دربارِ ریشمول گوٚمُت۔ اَتہِ گوٚو اَسہِ نظرِ کرم یِتھَے کٔتھۍ۔ سُہ دۄہ تہٕ یہِ دۄہ، نہ چھِ أسۍ برٛٮ۪سوار کانٛہہ ترٛاوان، نہ چھِ أسۍ برٛٮ۪سوار تَتہِ کانٛہہ ترٛاوان، سجاد کشمیٖری صٲبَس چھِ پَتہ، تہٕ نہ چھِ یہِ دۄہ أسۍ ترٛاوان۔ تہٕ أسۍ چھِ ہر وقت ریشمٲلۍ صٲبُن یہِ دۄہ مَناوان۔ اَسہِ چھِ قلبی محبت أمِس ؤلیَس سۭتۍ۔ تہٕ پَتہٕ روٗز مازٕچ دٔلیٖل کہِ یہِ ماز منصوٗر صٲبَن کوٚر یہِ سورُے بیان ماز کِس مُتعلِق۔ تہٕ حضرت اَمہِ حالہٕ چھُ مےٚ اکھ، یہِ حظ یہِ پریکٹِکل تہِ کوٚرمُت اکھ چیٖز۔ پریکٹِکل چھُ مےٚ یہِ چیٖز کوٚرمُت، بہٕ اوسُس یہِ حظ یہِ قٲضی محل نماز پرناوان تہٕ ادارٕ تحقیقاتس منٛز چھِ أسۍ فراغت کٔرمٕژ حٲصِل۔ تہٕ أسۍ ٲسۍ اَپٲرۍ، بہٕ اوسُس نیران اَپٲرۍ سلام کرنہٕ خٲطرٕ ریشمٲلِس۔ بہٕ اوسُس، اَتہِ ٲسۍ ماز واز تہِ کھٮ۪وان تہٕ اَپٲرۍ ٲسۍ أنٛدی نیران، اُکُن ٲسۍ نَژان۔ اَکہِ دۄہ حظ کھیوٚو مےٚ ماز پھوٚلہ، اوس مےٚ کھیوٚمتُے، تہٕ بہٕ ژاوُس، مےٚ کٔرۍ قدم جوڑا اندر کُن۔ مےٚ کٔرۍ قدم جوڑا اندر کُن۔ یُتھُے حظ بہٕ اندر ژاس تہٕ مےٚ کٔر سلام ولام تہٕ زیادٕ ہور گوس نہٕ صحنس منٛز کینٛہہ۔ تہٕ پتہٕ حظ درٛاس بہٕ بیٚیہِ واپس۔ اَمہِ کھۄتہٕ تہِ چھِ مےٚ واریاہ وٕچھمٕژ حساب کِتاب اَمیُک۔ تہٕ بہٕ درٛاس بیٚیہِ واپس، بہٕ چھُس خواب وٕچھان، خواب مٔنٛزۍ ژاس بہٕ ریشمٲلۍ صٲبنِس صحنس منٛز اندر۔ اچھا۔ یُتھُے بہٕ اندر ژاس تہٕ مےٚ کوٚر اَتہِ دُعا وُعا تہٕ یُتھُے بہٕ نٮ۪بر ہٮ۪مہٕ ہا نیرُن، مےٚ حظ وٕچھ تمام آرمی، سیکورٹی، تمام فورس وٕچھ مےٚ نٮ۪برٕ گیرس منٛز۔ بہٕ یُتھُے نٮ۪بر درٛاس تہٕ مےٚ دوٚپ یِمن، ہے، یِمو روٚٹُس بہٕ۔ یِمو دوٚپ، ژےٚ ہسا چھُ، اَسہِ حظ بوٗز، ژےٚ چھُ سامان کیٛاہ تام اَتھ سامان سۭتۍ۔ مگر أکۍ ہیوٚت ڈنٛڈٕ دَب آیناوُن۔ یہِ چھُ خواب، خواب۔ یہِ چھُس بہٕ خواب وَنان۔ خواب، خواب۔ أکۍ ہیوٚت ڈنٛڈٕ دَب آیناوُن۔ مےٚ دوٚپ، ژےٚ چھُے نا پَتہ بہٕ کُس چھُس؟ بہٕ چھُس فلٲنی، چھُس بہٕ وَنان پَنٕنۍ ہُہ دِوان۔ دوٚپُکھ، ہے، اَسہِ آیہِ اِنفارمیشن تہٕ بارِ دُبارٕ گژھکھ نہٕ ژٕ یِتھ پٲٹھۍ یُن۔ مگر مےٚ حظ وٕچھ تمام فورس، تمام اوٚنمُت اوٗرۍ۔ تہٕ یہِ ٲس مےٚ اِنفارمیشن اَمہِ، پَتہٕ ییٚلہِ بہٕ بیدار گوس، مےٚ دوٚپ، نہ، مےٚ ٲسۍ ماز کھٮ۪تھ کٔرمٕتۍ قدم اکھ زٕ ریشمٲلۍ صٲبنِس صحنس کُن۔ تہٕ یہِ چھُ اَسہِ جناب علی پریکٹِکل۔ ریشمٲلۍ صٲبُن الحمدللہ چھُس بہٕ یی بیان کران، شارٹ وَنہٕ بہٕ، أنٛدرٕ کَنۍ چھِ اَسہِ یہِ مجلس۔ تہٕ منصوٗر صٲبُن کوٚر پننہِ شفقتُک لول۔ دربار، یہِ ریشہِ مولۍ صٲبُن دربار، اَسہِ چھُ یِمن ؤلین ہُنٛد محبت۔ یتھ گرس سٲنِس چھُ الحمدللہ قٲضۍ غلام احمدن ترٲومٕژ بُنیاد۔ ییٚتہِ چھُ آسان ریشہِ مولۍ صٲبنٕے یوت مجلس چھنہٕ ییٚتہِ آسان کینٛہہ۔ ییٚتہِ چھُ مولوٗد جناب رسول عربی صلی اللہ علیہ وسلم، تَمِچ تلاوت تہِ چھِ کران الحمدللہ مولانا منصور صٲب۔ نعت خوٲنی چھِ ییٚتہِ آسان، باقٕے چیٖز کہِ یِم اَمہِ ریشہِ مولۍ صٲبنہِ لولہٕ تہٕ محبتن وَنہٕ بہٕ یہِ کہِ ییٚلہِ اَتھ دربارس منٛز أسۍ گژھان چھِ، یوٗتاہ کال گوٚو مےٚ گژھان، یہِ چھُنہ صحبتس اثر، صحبتس چھُ اثر۔ اَمہِ عنایت تہٕ اَمہِ رفاقت تہٕ اَمہِ ریشہِ مولۍ صٲبنہِ کرمہٕ سۭتۍ یوٗتاہ کال اوٚتھس مےٚ گژھان ووت، تَمہِ کہِ وسیٖلہٕ سۭتۍ میون لۄکُٹ برادر، یہِ تہِ چھُ یِمن دربارن ہُنٛد فدوی۔ یہِ چھُ گرِ گرے حضرت یِمن اولیاہن ہُنٛد فدوی، یہِ چھُ گرِ گرے یِمن اولیاہن ہُنٛد قربان۔ تہٕ ییٚتہِ چھِ یِمے اولیاہن ہٕنٛز مجلس آسان تہٕ ریشہِ مولۍ صٲبُن دۄہ چھِ أسۍ بناوان محبتس منٛز۔ ماز چھُنہٕ یِمو ترک کوٚرمُت کینٛہہ، یِمو فرمون یہِ حظ یہِ مازٕ فرموکھ تُہۍ مہٕ کٔرِو کھیٚیِو کینٛہہ، البتہ یہِ چھِ أسۍ احترام کران۔ یِم پانٛژھ دۄہ چھِ أسۍ بناوان، یِمن پانٛژن دۄہن چھِ أسۍ ریشہِ مولۍ صٲبُن یاد بناوان اور بناوان چھِ ہر وقت أسۍ بناوان۔ کہِ کیٛاہ یِم زن آز ریشہِ مولۍ صٲبٕنۍ مانن وٲلۍ چھِ، کیٛاہ تِم چھا پرہیزگٲری یِمن چیٖزن پٮ۪ٹھ مشتمل کِنہٕ اَمہِ مزیٖد چھُ ریشہِ مولۍ صٲبُن لول بدل کانٛہہ اہمیت تھاوان؟ بہٕ وَنہٕ پَنُن، اَکہِ دۄہ چھُس بہٕ شہرٕ کھسان، بہٕ چھُس عیٖد، یۄس یہِ بٔڑ عیٖد چھِ، کیٛاہ چھِ؟ بٔڑ عیٖد چھِ۔ بہٕ چھُس شہرٕ کھسان حضرت، بہٕ حظ، اَمہِ دۄہ چھُ مگر برٛٮ۪سوار۔ کیٛاہ چھُ؟ برٛٮ۪سوار چھُ اَمہِ دۄہ۔ ییٚلہِ اَمہِ دۄہ چھِ سٲری الحمدللہ ماز کھٮ۪وان، باقٕے چیٖز۔ مےٚ چھُ یوٗتاہ عقیٖدٕ پننِس ریشہِ مٲلِس صٲبَس پٮ۪ٹھ، مےٚ نہ حظ کھیوٚو نہٕ اَمہِ دۄہ تہِ ماز کینٛہہ۔ اگر مےٚ بَچَس تہِ آسہِ خانٛدر، اَمہِ دۄہ آسہِ برٛٮ۪سوار، بہٕ نہ حظ ماز کھٮ۪مہٕ نہٕ کینٛہہ۔ یوٗتاہ چھُ مےٚ ریشہِ مٲلِس صٲبُن احترام تہٕ یوٗتاہ چھُ مےٚ ریشہِ مٲلِس صٲبُن محبت، یوٗتاہ چھُ مےٚ ریشہِ مٲلِس صٲبُن پیار تہٕ شفقت۔ یُتھ ژےٚ یوٚد وۄنۍ دٲدِ لد چھے تن، ولو ریشہِ مٲلِس صٲبس ون، یِمس حُجرس اندر بوزن، ولو ریشہِ مٲلِس صٲبس ون، ژٕ ونتس میانہِ سردارے، پتھر پیوسے بہٕ لاچارے، تُلُم تھوٚد واتتم دادن، ولو ریشہِ مٲلِس صٲبس ون۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ تھٲیِن سلامت۔ یِمن ؤلین ہُنٛد شان چھُ ہر وقت بُلند۔ تُہۍ کٔرِو انداز، یہِ ولی، یہِ چھُ زِندٕ ولی، بوزن وول ولی، وٕچھن وول میون ریشہِ مول۔ سٲرسٕے ضلعس چھِ، سٲرسٕے ضلعس منٛز چھُ وٕنکیٚس اسلام آباد قصبس منٛز چھُ وٕنکیٚس منصور صٲب ماز بنٛد۔ یہِ چھا ؤلیَس طاقت کِنہٕ کِہیٖنۍ نہٕ؟ ییٚتہِ وٕچھن ژٕ کانٛہہ معموٗلی، یۄس یہِ کانٛہہ مولوی صٲب یا کانٛہہ پیٖر یا کانٛہہ تہِ، کُنہِ طبقُک سُہ چھُ مران، تٔمۍ سُنٛد دۄہ چھا کانٛہہ بناوان؟ پتہٕ چھا ییٚمہِ طریٖقہٕ ماز گژھان بنٛد؟ گژھان چھا؟ یہِ چھُ اللہ تعالیٰ ہن یِمن عزت کوٚرمُت عطا، وتعز من تشاء وتذل من تشاء۔ یِمن دیُت رب العالمینن یوٗتاہ عزت، سٲرسٕے قصبس چھُ وٕنکیٚس ماز بنٛد، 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 تہٕ یِم چھِ ہر وقت ریشہِ مول اَسہِ بوزان۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھاوو سلام۔ بیٚیہِ تہِ کرو انشاءاللہ کُنہِ ساتہٕ بیٚیہِ تہِ یَتھ یہِ بارس منٛز گفتگو۔ اَسہِ چھِ اَپارِ کٮ۪ن مجلسن، تُہنٛدِس لولس دِتۍ ییٚتہِ یِم 2-4 منٹ۔ منصور صٲبس تہِ کٔر مےٚ معذرت، حضرت تُہۍ تہِ یِیِو جلدی تہٕ یِم کٔرِو تھوڑا پیغام روزِ ییٚمہِ پروگرام کہِ حوالہٕ لُکن تام۔ آز چھِ وٕچھان سٲنِس معاشرس مختلف خرافاتن ہٕنٛدۍ سٲنۍ نوجوان شکار چھِ، کیٛاہ پیغام روزِ؟ بہٕ چھُس یی ونان کہِ یِم آز چھُ ڈرگ، یتھ پٮ۪ٹھ باقٕے تمام وقف بورڈ ٲسِن، باقٕے باقٕے علماء، اوترٕ ما آسہِ منصور صٲبن تہِ یہِ بیان کوٚرمُت، یا جامع مشیٖد منٛز تہِ ما آسہِ یِوان، شہرس منٛز تہِ آو وننہٕ کہِ بہتر تہٕ افضل چھُ یہِ ڈرگ چھُ چلان آز، انجیکشن چھِ، باقٕے باقٕے یِم چیٖز چھِ، یِمن بچن نِش گٔژھ یہِ تعلیٖم واتٕنۍ، گوٚبرا، یہِ چھو حقیٖقتی وتھ، یہِ چھو اولیاہن ہٕنٛز وتھ، یہِ چھو سۄ وتھ، سۄ وتھ، سۄ وتھ، ییٚمی منٛز کرِ پروردگار تۄہہِ ہر رنگ دستگیری۔ باقٕے بُرٲیی چھِ بُرٲیی آسان، اچھٲیی چھِ اچھٲیی آسان، برحمتک یا ارحم الراحمین۔ ناظرین محترم، یُس چھُ تۄہہِ أزیُک خاص پروگرام اور ییٚمہِ پروگرام کہِ حوالہٕ یُس زن تقریبات منعقد کرنہٕ آیہِ ضلع اسلام آباد کِس براکپور علاقس منٛز اور ییٚتہِ زن دولت خان پیٖر ندیٖم صٲبنِس دولت خانس پٮ۪ٹھ یِم تقریبات منعقد سپدے اور ییٚمیُک مُدعا مقصد اوس عرس مبارک بابا حیدر ریشی رحمۃ اللہ علیہ عرف ریشہِ مول کہِ ناوٕ سۭتۍ یِم مشہوٗر چھِ اور یِہُنٛد چھُ یہِ وَنُن کہِ أسۍ چھِ پرٛٮ۪تھ ؤری پننِس دولت خانس پٮ۪ٹھ یہِ تقریبات انعقاد کران اور اَمیُک مُدعا مقصد چھُ بابا حیدر ریشی رحمۃ اللہ علیہ سٕنٛدِس احترامس منٛز یِم تقریبات منعقد کرنٕچ اور تاکہِ یِم ولی خدا گژھن رٲضۍ اور یِہنٛدِ سۭتۍ، یِہنٛدِ پاسہٕ اللہ تعالیٰ کرِ سانٮ۪ن گۄناہن مغفرت اور أسۍ روزو خۄش تہٕ خۄشحال پننہِ دولت خانس منٛز اور امن امٲنی تمام اُمت مسلمس خٲطرٕ، تمام وادی کٔشیٖرِ خٲطرٕ، تمام عالمس خٲطرٕ۔ اور یِم تقریبات چھِ منعقد سپدان، ییٚمیُک زن مُدعا مقصد چھُ ماے محبت، یکسانیت تہٕ مِلژار۔ اُمید چھِ یہِ پروگرام آسہِ پسند آمُت اور پسند یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر پیش اور مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ، روٗزِو وٕچھان وائس آف صوفیزم۔ گژھِ مُلاقات بیٚیہِ أکِس نٔوِس پروگرامس سۭتۍ۔ دِیِو اجازت۔ السلام علیکم۔